بغٲر کُنہِ نوٹِفِکیشَن بنٛد کانٛہہ نوٹِفِکیشَن کانٛہہ شیر چھِنہٕ تَتہِ پٮ۪ٹھ ووت کاروٲیی کَران خاص کَر پٔتِم 3 ؤری وٲتۍ اَسہِ فالو کَران زَبردَست ہر جایہِ ڈی سی آی سی پٮ۪ٹھ تہِ یِمو مٔنٛزۍ یور مُنسِپلٹی والیو یِمَن بُتھ پٔتِم نہٕ دیُتُم وۄنۍ رَقمٕے وَن ؤنِو نہ سُہ نہٕ ترٛووُکھ زٔمیٖنٕے واپَس بہٕ گٔے یِمو دوٚپُکھ کَسہِ ترٛاوُکھ زٔمیٖنٕے واپَس حظ یہِ چھِ اَتہِ ڈی سی آی سی پٮ۪ٹھ تہِ کوٚڑُکھ آرڈَر تِمو ترٛٲیِو سا زٔمیٖن اَتہِ وٕچھِو تُہۍ مُتبٲدِل یِم زٔمیٖنُک یورٕ کوٚڑ یِمو تہِ مُنسِپلٹی والیو اَتہِ دِیِو سا مُتبٲدِل زٔمیٖن أسۍ ترٛاوو یِمَن زٔمیٖن واپَس زٔمیٖن حظ دِژٕکھ یِمَن 1 کنال 2 مَلرٕ ٹیوٗلِپَل سِٹیٹ لینٛڈ وۄنۍ چھِ اَسہِ یورٕ چھِ تحصیٖلدارَن تہِ اَتھ پٮ۪ٹھ تِمَن رِپوٹ پَنُن اَسہِ سَڑوٚٹ زٔمیٖنَس سَڑوٚٹ وۄنۍ چھِ اَسہِ اَتہِ اٮ۪ڈشَن یِوان اَتہِ مُنسِپلٹی منٛز وۄنۍ چھِنہٕ پَتہ کہِ اگر سٲری کاغذ اگر کاغذ وٕچھِو سٲری کاغذ چھِ اَسہِ اَتہِ چھِنہٕ پَتہ کَم سے کَم اَسہِ کٕم گُناہ چھِ کٔرۍمٕتۍ یوٗت ظُلُم یوٗت ظُلُم کینسَر پیشَنٹ چھِ وٲرِم وٲرۍ چھِ اَتہِ کانٛہہ کِنۍ نہ ہٮ۪کَن زٔمیٖن یا کٲنٛسہِ آسہِ بَناوُن کیٚنٛہہ تعمیٖر آسہِ سۄ گژھِ بَے بارٕنۍ رٔشتہٕ دار بَنے اَکھ بوے بَنٲیِو یَتھ یِم زٔمیٖنٕے چھِ بنٛد بغٲر کُنہِ نوٹِفِکیشَن اَسہِ ترٛٲیِو زٔمیٖن پَنُن یَلہٕ گژھِ